اے خۄدایا، ماسیم صٲب دِژاو، آز گٔے 7 دۄہ چلان ماسیمَس۔ اوہ ہو ہے، یِمن دۄہن مےٚ کھوٗژۍ ؤسۍ، بہٕ اوسُس قرآنَس منٛز نوٚو لوٚٹ، مےٚ کھوٗژۍ ؤسۍ، بہٕ ہوٚکھمُت چھُس قرآنَس منٛز۔ أزکہِ پٮ۪ٹھ دَرٕ نہٕ بہٕ روزٕ کینٛہہ۔ اگر مےٚ وۄنۍ أزکہِ پٮ۪ٹھ روزٕ دَرِ، بہٕ گاٹھٲرٕے بَنہِ مےٚ ییٚمہِ کھۄتہٕ۔ أزکہِ پٮ۪ٹھ کیٛاہ کَرٕ بہٕ وۄنۍ؟ یا چھُ مےٚ کُنہِ دۄہے دَرُن، نَتہٕ چھُ جمعہ، جمعہ، جمعہ دَرَے بہٕ۔ مےٚ باسان، مےٚ گژھن وۄنۍ کٔژ تام دۄہے علاوٕ تہِ، کٔژ تام یِم دۄہ گٔے دٔرۍ کنٹِنیوٗ، بہٕ گوٚوُس ہوٚکھُے، وۄنۍ دَرَے بہٕ جمعہ جمعہ، یہِ چھُ ٹھیٖک کَتھ۔ أزکہِ پٮ۪ٹھ گوٚو دَرُن جمعہ جمعہ۔ مےٚ باسان، بہٕ کَرٕ گۄڈٕ کٔٹِس آلو، وٕچھو سُہ کیٛاہ وَنہِ۔ اے فرقان صٲبا، فرقان صٲبا۔ تَلہ یوٗرۍ ہے۔ مےٚ پَتہٕ رَٹھ۔ کیٛاہ حظ اوس؟ یَپٲرۍ یِم مَلکٕلۍ مَلکٕلۍ۔ بیٚیہِ یَپٲرۍ یِم، یَپٲرۍ۔ اچھا، یَپٲرۍ۔ أتی چھُکھ بیٚہوان دروازَس تَل۔ ژےٚ مُسافِرَس چھُنہٕ جاے آسان، ژٕ کیٛاہ بیٚہوان اَتَس؟ اَسہِ اوس آسان چپاتھ کٔرِتھ لٲیِتھ ژےٚ۔ ہے، حق چھُم نا؟ اَوَے ووٚن کیٛاہ اوسُے ژےٚ وَنُن؟ أزکہِ پٮ۪ٹھ مےٚ دٔرۍ نا یِم روزٕ کٔژ تام دۄہ؟ کنٹِنیوٗ دٔرۍ نا اَسہِ؟ آ، دٔرۍ مےٚ تہِ دٔرۍ کنٹِنیوٗ۔ ژےٚ دٔرِتھ نا کنٹِنیوٗ دٔرِتھ نا؟ ٹھیٖک۔ ژےٚ چھُے باسان بہٕ کمزور گوٚمُت؟ اوس تُہۍ اَصٕل گوٚمُت آز روزَس سۭتۍ۔ ہے، کیٛاہ چھُکھ وَنان، ہے؟ وَلہٕ، روزَس اَصٕل گوٚمُت خۄدایَس پَتھ۔ او، ژٕ بوز کَتھ، أزکہِ پٮ۪ٹھ چھُنہٕ اَسہِ روزٕ ووزٕ دَرٕنۍ کینٛہہ۔ کیٛازِ؟ بہٕ اوسُس گرُنٛڈ ہیوٗ نفر، مےٚ کَتھ چھِ بَنیمٕژ، کیٛاہ چھُکھ وَنان ژٕ؟ ہے، ژٕ چھُکھ ڈوٚلمُت پنٛنہِ دۄہ۔ مٲلِس چھُکھ وَنان ژٕ ڈوٚلمُت؟ ژٕ حظ چھُکھ اَصٕل گوٚمُت، آز چھُکھ نوٚو نوٚو چھُکھ گوٚمُت۔ اوترٕ پٮ۪ٹھ اوسُکھ کھوٚکھمُت۔ ہے، تَلہ ہے، ژٕ بَنیٛاوہا بیٛاکھ ییٚتہِ حدیٖث پَرَن وول۔ سُہ آسہِ ہے روزَس سۭتۍ چھِ برکت گژھان یَتھ گَرَس۔ کیٛاہ؟ روزَس سۭتۍ چھِ برکت گژھان گَرَس۔ ژٕ چھُکھ نا منٛدچھان مےٚ سۭتۍ وادَس واد کَرنَس؟ کیٛازِ؟ گۄڈٕ گژھِ مٲلۍ سُنٛد مانُن، پَتہٕ کَر ژٕ۔ أزکہِ پٮ۪ٹھ اگر ژٕ مےٚ وٕچھمُت نا روزٕ صُبحٲے وۄتھان، یا روزَکھ ژٕ گَرِ، نَتہٕ روزٕ بہٕ۔ بوٗزتھا؟ نہ، بہٕ دَرٕ روزٕ، نہ، مانٛدَر تَتھ، بہٕ دَرٕ۔ ہے، ییٚلہِ مےٚ چھُ دۄہَس آسان میٛادَس کوٗرا، مےٚ نار چھِ آسان نیران، مےٚ دۄہَس چھِ آسان بۄچھِ سۭتۍ اوٚن ووٚتھمُت، ژٕ کیٛاہ ٲسی گژھان؟ ژٕ مےٚ نِش لۄکُٹ چھُکھ، کیٛاہ چھُکھ وَنان ژٕ یہِ؟ مےٚ چھُنہٕ کِہیٖنۍ گژھان۔ او، ژےٚ کیٛازِ چھُنہٕ کِہیٖنۍ گژھان؟ اگر ژٕ مےٚ أزکہِ پٮ۪ٹھ وٕچھمُت آسہٕ روزٕ دَران، حدیٖث وَنَن وول آسہٕ بوٚڑ، ژٕ کُس بَنیٛاوُکھ ییٚتہِ؟ لاے مَزا، لاے مَزا۔ أزکہِ پٮ۪ٹھ چھُنہٕ روزٕ دَر بِہُن کینٛہہ، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ، ژٕ وَن۔ یہِ کَتھ تھٲیزِ یاد، اگر ژٕ أزکہِ پٮ۪ٹھ وٕچھُن نا مےٚ سحرَس وۄتھان، چٲنۍ لاش بیٚیہِ بہٕ کِتھ پٲٹھۍ؟ تختٕکۍ پٲٹھۍ، یِتھ پٲٹھۍ۔ وۄتھ، دَفا گژھ۔ ہے، بوٚڑ آیَم حدیٖث وَننہٕ وول۔ سوٗزُم دارالعلوم، تورٕ تہِ آو واپَس۔ ہے، سوٗزُم سکوٗل، تور ترٛٲے وَنان گژھُن ژھٮ۪پہٕ دِوان، مَلکٕلۍ مٲلۍ ژھٮ۪پہٕ۔ یِم گٔے مَلکٕلۍ مٲلۍ ژھٮ۪پہٕ دِنۍ۔ آیَم یورٕ حدیٖث وَننہِ۔ ہے، مےٚ تِمَن دۄہَن ڈگری چھِ کٔرمٕژ، ژٕ کیٛاہ وَنَکھ مےٚ؟ دَپان چھُم برکت چھِ گژھان۔ ہے، بہٕ ییٚلہِ بۄچھِ لَگان ہَمَن گژھٕ بہٕ، خۄدایَس پَتہ بۄچھِ لَگہِ کہِ یَڈَس وَتہِ آے۔ وۄنۍ چھِ وَنان یَتھ حدیٖث۔ 5 hours later. اے خۄدایا۔ اے شۄنٛگے بہٕ۔ کُس گژھِ ترٲوی؟ یہِ چھُنہٕ ہٮ۪کتھٕے۔ وٕچھا پَیہِ کوٚر جانوَرا کَتہِ آسہِ، نٮ۪ماز گٔژھۍتَن کَتہِ گٔژھۍتَن۔ وَلہٕ سۭتی پانَے شۄنٛگہِ یَتَس۔ شۄنٛگُن آسہِ تہٕ شۄنٛگتَن، میٛٲنۍ بَنے ہوٗنۍ کھٮ۪نَس اَپٲرۍ۔ بہٕ شۄنٛگے۔ نٮ۪ماز پَرٕ ہا بہٕ، بہٕ چھُ یہِ تمام زِٹھۍ ٲسۍ نٮ۪مازِ۔ اَدٕ یہِ چھُ أکِس گَرُک زیُٹھ۔ ییٚلہِ نہٕ یہِ گژھِ نٮ۪مازِ، تیٚلہِ کُس گژھِ؟ یہِ آسہِ ہے نٮ۪ماز پَرنہِ آمُت، گژھِ ہے گَرَس برکت۔ اَدٕ شۄنٛگِتھ وٕچھ، ٲٹھَن مِنٹَن چھَس۔ پَتہٕ شۄنٛگَے بہٕ تہِ، وۄنۍ چھُ مےٚ سحر وۄتھُن سُلے۔ وۄنۍ گژھِ نہٕ یہِ بوزُن، أسۍ ما ترٛاوِ یَلہٕ۔ وقتِ سحر، وقتِ سحر۔ ژیر چھُ زیٖنان گوٚمُت۔ نہ، وقتِ سحر چھُ وۄنۍ کَرُن، کَران چھُ وقتِ سحر۔ وۄنۍ اگر یِمَن دانٛدَس لٔج پَے، یہِ دِیہِ نہٕ وۄتھنٕے۔ سَمسٕنۍ پَکہِ نہٕ، زَن چھُ ہوٚس چھُ۔ دانٛد، وۄتھَے بہٕ۔ دوٚپُن کوٚت گژھکھ؟ او، پَکھ، ووٚتھُکھ نہٕ تیٖتِس کالَس، بہٕ درٛایَس کینٛہہ نٮ۪برٕ کُن درٛایَس، دوٗر درٛایَس نہٕ کینٛہہ۔ نٮ۪بر کیٛازِ درٛایَکھ؟ او، چانہِ ماڈرَس گٔے گیس، بہٕ پھَٹیس، بہٕ درٛایَس نٮ۪بر آکسیجن چیٚنہِ۔ ہا، چانہِ ماڈرَس کوٚر نکھٕ، ژٕ درٛایَکھ سحر کھیٚنہِ؟ نہ، بہٕ درٛایَس نہٕ سحر کھیٚنہِ۔ شۄنٛگ یَپٲرۍ، مالکٕلۍ موتَن کینسر بٮ۪مٲرۍ چھی، شۄنٛگہ۔ نٮ۪بر ہا گژھ، نٮ۪بر۔ ہے، شۄنٛگہ، ہے، نٮ۪بر نیرہَم، شۄنٛگ یَپٲرۍ، مالکٕلۍ موت ژھٕنہِ نہ یہِ، ہے، یہِ بٮ۪مٲرۍ۔ بَس۔ کَتھ اَکھ بوز، گۄڈٕ وۄتھ تھوٚد۔ تھوٚد وۄتھ گۄڈٕ، گۄڈٕ وۄتھ تھوٚد۔ تیٚلہِ نیرٕ بہٕ گۄڈٕ نٮ۪بر۔ اگر ژٕ مےٚ بیٚیہِ وٕچھمُت نا، مےٚ نیٚنٛدٕر پٮ۪تھ یہِ، اَتھ ترٛاو پَتھر، مُصیٖبت لَدان، اَتھ ترٛاو پَتھر۔ اَدٕ، اَدٕ، اَدٕ۔ اگر ژٕ مےٚ بیٚیہِ وٕچھمُت، ژٕ کَرَے بہٕ اَمہِ آیہِ کَرَے ژٕ بہٕ ٹاسہٕ ہارا، یاد تھٲیزِ، ژےٚ گژھی روزُن عُمرِ یاد۔ او، بہٕ نیران نٮ۪بر نیران۔ ژٕ کَرَے بہٕ ٹاسہٕ ہارا وَش۔ او، نٮ۪بر وَش نیرو۔ یہِ کیٛاہ چھُ؟ یہِ ما ترٛٲوِتھ؟ اے، وَسا نا بَشُن گژھِ پٔچھُن۔ یہِ ما ترٛٲوِتھ یِم کُٹھۍ زٕ پٮ۪ٹھ اُکنُے پٮ۪تھا؟ شۄنٛگ، لیٖف رَٹ۔ کمر رَٹ، کمر رَٹ گرم۔ شۄنٛگ۔ اوہ، اوہ، تھوٚد گوس بہٕ۔ نیٚنٛدٕر چھِنہٕ یِوان ییٚمہِ روزدٔری منٛز۔ ییٚتہِ چھِ آسان شیطان بنٛد ییٚمہِ روزدٔری منٛز۔ وَنان أمِس بَڑَس، یہِ کَتہِ مٲنی یورُک؟ وۄنۍ اگر صُبحَس پٮ۪ٹھ اوسُس بہٕ روزدَر، پٮ۪ٹھٕ لوینا وۄنۍ چَپاس، أتھۍ أمِس اَتھ چھِ بیوٗٹھ آسان شُپۍ۔ نِندٕر گژھِ رمضان چھُ تصرُف ترٛاوان ترٛٲوِن نِندٕر۔ پَتہٕ أمۍ سُنٛد مَل وَلہٕ میٛٲنۍ گُناہ چھِ أمِسٕے، مےٚ گژھِ نہٕ کِہیٖنۍ، میٛٲنۍ گُناہ چھِ أمِسٕے، وۄنۍ شۄنٛگو بٕے، بہٕ تہِ شۄنٛگو۔ أچھ تہِ چھِنہٕ موٗرنہٕ یِوان سَہل سَہل کِہیٖنۍ۔ مےٚ کیٛاہ سا یِمَن أچھَن گژھان زِپ زِپ۔ آ، ماسٮ۪ن تہِ چھُ شپا یہِ جانوَر اَکھ زُو وَنان، یہِ راتہٕ آسہِ ووٚتھمُت۔ کَرِ بہٕ أمِس آلَو، بَس یہِ چھِ چیٖزِ۔ تہِ وۄتھَے بہٕ، تُلنَے بہٕ یہِ تہِ۔ ہے، فرقان صٲبا، ہے، وۄتھ تہٕ، وۄتھ لَگے، وۄتھ۔ ہے، وۄتھ دۄہ لا، وۄتھ، نیٚنٛدٕر کَرکھا؟ دَنٛد نیٚنٛدٕر چھِ شیٖتَن پٮ۪وان، وۄتھ تھوٚد۔ ہے، وۄتھ تہٕ تھوٚد، ہے۔ وۄنۍ چھا ما چھُکھ ژٕ؟ أچھ کھُلاو أچھ۔ آ لگے یِتھے پٲٹھۍ وۄتھ۔ أسۍ وۄتھو، أسۍ چٮ۪مو چایا شایا اَصٕل پٲٹھۍ۔ ہے، دوٚپُے کَتہِ کیٛاہ روٗد ژےٚ؟ وۄتھ۔ کھٮ۪وان چھُے بہٕ ریشہِ وول نفر چھُ۔ آے لگے۔ چاے تہِ چیٚیہِ مےٚ۔ بہٕ پَتہٕ نہ، پَتہٕ نہ بیٚہمو نہٕ، بہٕ گژھٕ اوٚکنُے اَڈَس کُن۔ نہ، اَڈَس کُن تہِ گژھو نہٕ کِہیٖنۍ۔ بہٕ وٕچھٕ سا، اورٕ ما آسہِ سجاد۔ وٕچھو تٔمِس کیٛاہ وَنو۔ گژھو ہوکُن، گژھو چَکرَس ہوکُن، گژھو۔ یہِ چھِ آسان رازدٲنۍ منٛز آسان آمتُے۔ ہاے سجاد۔ ٹھیٖک چھُکھا؟ آ، ٹھیٖک ہا، ژٕ چھُکھا ٹھیٖک؟ بس فِٹ ہا۔ گرِ چھِوا سٲری ٹھیٖک؟ آ، ٹھیٖک ہا۔ ژٕ کوٚت درٛایَکھ؟ بہٕ حظ آیَس کہِ یوٚکنُے چرکَس درٛایَس، بیٚیہِ درٛایَس ژےٚ کُن۔ بہٕ تہِ آیَس، بہٕ آس یِمو، اَتہِ آو تاپھ بَلاے۔ مےٚ ووٚن، وۄنۍ سوٗنٛچُم بہٕ ژےٚ نِش یِمہٕ بہٕ۔ اَوا، اَتہِ آو، مےٚ دوٚپ ہوکُن گژھٕ ہا۔ اَتہِ آو تاپھ بَلاے۔ وَلہٕ، أسۍ آسو أنٛدرَے، أسۍ کَرو أتی مَشوَرٕ۔ وَلہٕ، أسۍ گوٚو جلدی، وَلہٕ۔ وَلہٕ، وَلہٕ، پَکھ۔ وَلہٕ، وَلہٕ، اَتہِ کیٛاہ بیٚہوان؟ بیٚہہ ژٕ۔ بیٚیہِ کیٛاہ چھُو کران آز؟ بیٚیہِ گرِ بِہِتھ۔ تُہۍ کیٛاہ چھِو کران؟ تُہۍ ژٕ وَن پَنٕنۍ خبرا۔ سا بِہِتھ کیٛاہ، وۄنۍ کیٛاہ کَرو؟ ماہِ رمضان چھُنہ چلان۔ گرِ چھِوا سٲری ٹھیٖک آز؟ اَوا، سٲری آ ٹھیٖک۔ کیٛاہ؟ تُہۍ کیٛاہ چھِو کران آز؟ أکیٛاہ بِہتھٕے آز۔ روزدار چھِوا بِہِتھ؟ او، روزدار آ سٲری، روزدار کُس چھُ آز بیٚہوان کینٛہہ؟ اگر آز دوٗر کانٛہہ بیٚہہِ، سُہ منٛدچھی نہٕ آز دوٗر کانٛہہ بیٚہنَس۔ اَدٕ کیٛاہ؟ تُہۍ چھِوا سٲری روزدار آسان؟ اَوا، سٲری روزدار آسان۔ آ، گۄڈٕ بوز کَتھ، میٛٲنۍ مٲلۍ تھوٚو گۄڈٕ تہِ ؤنِتھ، یُس دوٗر کانٛہہ آسہِ یہِ گَرَس منٛز، سُہ ٲسۍ زیو نہٕ یور اَنان کینٛہہ۔ سُہ چھُ اَپٲری ژَلان۔ تٔمۍ ووٚن بِچارَن پوٚز۔ آ، ییٚتہِ چھُنہٕ کانٛہہ آسان دوٗر کانٛہہ۔ ژٕ وَن تہٕ مےٚ، یِم گَرِکۍ کَتہِ چھِ؟ گَرِکۍ أنٛدرَے بِہِتھ۔ تِم کیٛاہ کَران اَتہِ؟ بِہِتھ أنٛدرَے۔ آز چھُ یِمَن دِل لَگان کِچنَس منٛز، اوس برٛونٛہہ آسان۔ مےٚ ٲس پَزِ یہِ باغَس کُن دِنۍ نظرا پَزرا۔ باغَس کُن تہِ نظرِ دِنۍ۔ آ، نٮ۪مازا وٮ۪ماز چھا پَران؟ مےٚ باسان کِہیٖنۍ۔ نٮ۪ماز ہا پَران فِٹ، ہے، سٲری ہا پَران نٮ۪ماز۔ اچھا، مول چھُ أنٛدرَے؟ مول تہِ چھُ أنٛدرَے، مٲج تہِ چھِ أنٛدرَے۔ آ۔ یا فرقان صٲبا، فرقان صٲبا۔ او۔ ؤلِو کھیٚیِو بَتہٕ تٔرۍ واپَس۔ یہِ کُس چھُ آسان؟ یہِ وَنان، یہِ چھُ کران مٲلۍ دۄہ چھِ کۄکرَس ترٛاوان پھَل۔ آ، مٲلِس کَر آو؟ ابا، ابو۔ آ۔ تُہۍ رو، أسۍ گِنٛدو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ۔ اَصٕل پٲٹھۍ؟ بَس ٹھیٖک۔ ژٕ کَتہِ پٮ۪ٹھ حظ واریاہ کھٔتۍ یوکُن؟ بہٕ آیَس یوٚکُنُے چَکرَس۔ اچھا۔ وۄنۍ کیٛاہ کَرو؟ اَتہِ کیٛاہ تاپھ بَلاے اَکھ چھُ۔ أمۍ ووٚن مگر میون کہِ یہِ لٲیی مےٚ۔ تُہۍ کیٛاہ اَپٲرۍ کَتھ کَتھ کَران؟ آ، یہِ چھُنہٕ کِہیٖنۍ وَنان۔ اچھا۔ تُہۍ کیٛاہ ٲسِو أمِس أنٛدرٕ کَنہِ آلو کَران؟ کٔمِس؟ ییٚمِس۔ نہ، کِہیٖنۍ، کامہِ پٮ۪ٹھ اَکھ اوسُس۔ یہِ اوس وَنان کیٛاہ تام کۄکرَن پھَل ترٛاوان۔ البتہ ژٕ وَن تہٕ مےٚ، یہِ چونٛٹہِ کیٛازِ چھِ ژےٚ سیُن لٲرِتھ؟ ہے، کِہیٖنۍ نہ سا، کیٛاہ سا چھُکھ وَنان؟ بہٕ ہسا چھُس روزدَر آسان، بیٚیہِ پَران پانٛژھ ٹایم نٮ۪ماز، کیٛاہ چھُکھ ژٕ یہِ وَنان؟ أسۍ أنٛدرٕ آلو اوس کَران، پَلیٹ مو ٹھیوٚو ٹھیوٚو گژھان۔ اچھا۔ تُہۍ چھِوا بَتہٕ کھٮ۪وان؟ منٛدچھان چھُم نہ ژٕ وۄنۍ وَننَس کٔٹِس یِتھ پٲٹھۍ۔ گۄڈٕنیُک چھُ مول خراب، کٔٹِس کیٛاہ وَنہِ اِنسان؟ ییٚلہِ ژٕ کوٚٹ آسہِ۔ ہے، ژٕ تہِ ہسا روزدٔری سۭتۍ بۄچھِ لَگان، کیٛاہ چھُکھ وَنان ژٕ؟ ہے، بۄچھِ چھِ لَگان۔ یہِ چھُ، اچھا، پٮ۪وان برداش کَرُن۔ مُسلمان چھُکھ ژٕ۔ اچھا۔ مُسلمان چھُکھا کِنہٕ نہ؟ ہے، اَہَن، ژٕ کیٛاہ چھُکھ وَنان؟ اَدٕ ژٕے، ییٚلہِ ژٕ آز ہٮ۪کہٕ برداش کٔرِتھ، پَگاہ کَر، ییٚلہِ ژٕ کُنہِ ساتہٕ فاقہٕ لٔگی، ژٕ کیٛاہ کَرَکھ تِژھ پھِرِ؟ چھُنا، اگر آز کَرَکھ برداش، یہِ چھُے ثواب تہِ چھُے میلان، وۄنۍ کیٛاہ کَرَکھ اَمہِ کھۄتہٕ؟ اَمہِ کھۄتہٕ ٲسۍ زِ بیٚہوان، روزدَر ٲسۍ زِ بیٚہوان، کوٚٹ تہِ ٲسۍ زِ، اگر پانہٕ بیٚہکھ روزدَر، کوٚٹ تہِ ہیٚچھِ ژےٚ نِش۔ مگر اَپُز وَنُن تہِ ٲسۍ زِ نہٕ ہیٚچھان کِہیٖنۍ، تۄہہِ چھُو اَپُز تہِ وَنان۔ چون کوٚٹ اوس وَنان، میون مول ہسا یِتھ پٲٹھۍ کَران، یہِ پَزِ ہے نہٕ کَرُن کینٛہہ۔ مےٚ دوٚپ، مےٚ چھُ لَگان بۄچھِ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ، أمِس کیٛازِ گژھان؟ مےٚ دوٚپ، ہے، تَوَے دوٗلۍ یہِ چھُ پٮ۪وان برداش کَرُن کٲنٛسہِ ہُنٛد دۄن، اَسہِ چھُنہٕ لَگان۔ تُہۍ چھِوا، دۄہَس یِوان تُہۍ چھِوا روزدَر بیٚہوان؟ اَوَے ہا روزدَر ہا بیٚہوان۔ وۄنۍ وَن تہٕ ییٚمِس۔ یہِ چھُنہٕ دِوان وۄتھنَے مےٚ۔ یہِ کیٛاہ چھُے وَنان؟ دوٚپُن، نہ، مہ وۄتھ۔ بہٕ ووتُس دۄیہِ پھِرِ راتھ کیُتھ۔ دوٚپُن، نہ، ہے، وۄتھُن، وۄتھُن۔ بہٕ لوٚگُس پَتہٕ کھوژنہِ، مےٚ دوٚپ، نہ، بہٕ وۄتھٕ نہٕ بہٕ کینٛہہ، یہِ لایہِ پَتہٕ۔ أزکہِ پَتہٕ بِہزیو روزدَر، گۄناہ ما ٲسِو پَنُن کَران کِہیٖنۍ۔ وۄنۍ کیٛاہ گژھیو؟ دۄہَس چھِنہٕ کِہیٖنۍ لاران، بَتَے یوت چھِ 1 بَجہِ، بَس۔ پَتہٕ چھُ پٮ۪وان توتہِ ژیٖرۍ کھیوٚن، بَس۔ اِفطارَن بٲگۍ، وۄنۍ کیٛاہ چھُ تۄہہِ گژھان؟ فاقہٕ چھِ توتہِ لاگان۔ وۄنۍ کیٛاہ چھِ بَتہٕ آپور تۄہہِ کھٮ۪وان؟ اَدٕ وَن کِہیٖنۍ۔ کر ژٕ نصیحت، کر ژٕ نصیحت۔ یی ہا، بَتہٕ ٲسۍزیو نہٕ، وۄنۍ ٲسۍزیو روزدَر بیٚہوان اَصٕل پٲٹھۍ۔ کٔٹِس ییٚلہِ ژٕ نصیحت کَرَکھ، پانہٕ ییٚلہِ بیٚہکھ نا، کوٚٹ بیٚہہِ پانَے۔ کٔٹِس ژٕ کَران ژٕ آوُر۔ صحیح وَنان۔ مگر بہٕ تہِ اوسُس تَتہِ پٮ۪ٹھ، مطلب، دٮ۪ماغ اوس مےٚ آوُر آسان۔ اَدٕ کیٛاہ گژھِ؟ یہِ ٲسۍ ژٕ وٕنکیٚنَس 1 بَجہِ پَتہٕ ہُتہِ کھٮ۪وان، سُہ ہٮ۪کَکھ ژٕ صُبحٲے کھٮ۪تھ۔ وۄنۍ چھِ پٮ۪وان پَتہٕ ترٛیش لاگان، تَتھ چھُ پٮ۪وان برداش کَرُن اِنسانَس۔ ثواب چھُ ییٖتیٛاہ میلان۔ او، بوزتا، دُنیاہَس منٛز صُبحَس پٮ۪ٹھ روزدار، بوزتا؟ آ۔ سٲری بیٚہمو روزدار، بیٚہمو نٮ۪ماز۔ خۄدایا، مےٚ دِژ معٲفی، خۄدایا، مےٚ گٔے بیٚیہِ بوز کَتھ۔ أسۍ چھِ بیٚہوان دُنیاہَس منٛز، کیٛاہ میلہِ ژےٚ؟ کِہیٖنۍ میلہِ نہٕ۔ پَگاہ آسہِ قبرِ منٛز وَسُن، نہ کٔری پَتہٕ، اگر ژٕ یہِ ہیٚچھناوان وٕنکیٚنَس زوٗر تھاوٕنۍ، نہ پٔری پَگاہ دُعا، نہ کٲنٛسہِ کِہیٖنۍ، نہ ٲسی قبرِ پٮ۪ٹھ یِوٲنی، نہ پرٛژھی چون زانٛہہ۔ بیٚیہِ ٲسۍ اَصٕل پٲٹھۍ روزان، ژےٚ خٲطرٕ ٲسۍ یہِ دُعا تہِ کَران، ژٕ تہِ ٲسۍ کٔٹِس خٲطرٕ دُعا کَران، میون کوٚٹ تہِ گژھِ نیک بَنُن۔ او، بوز، مےٚ ما اَمی دیُت نہٕ بیٚہنہٕ مےٚ کِہیٖنۍ۔ اَسہِ کیٛاہ پٮ۪ٹھ بہٕ بیٚہہ اَصٕل پٲٹھۍ روزان بیٚہہ۔ مےٚ نا اوس نہٕ پَے میٛٲنِس کٔٹِس چھُ لوٚگمُت ژےٚ ہیوٗ یار۔ اگر ژےٚ ہی یار آسَن کٔشیٖرِ منٛز، تیٚلہِ کیٛاہ روٗد؟ ہے، کٔشیٖرِ کٔر مےٚ خۄدا صٲب پَننُے روٗد۔ مےٚ گٔے غلطی۔ خۄدایا، مےٚ دِ ژٕ معٲفی، ژےٚ کھُلٲیِتھ مےٚ أچھ۔ أزکہِ پٮ۪ٹھ بیٚہمہٕ بہٕ، خۄدایا، پناہ دِ ژٕ۔ أزکہِ پٮ۪ٹھ بیٚہمہٕ بہٕ دۄہَے روزٕ۔ روزدار بیٚہزیو اَصٕل پٲٹھۍ۔ ٹٮ۪نشَن وٮ۪نشَن کینٛہہ۔ سحر نیٖتو کھیٚیِو تُہۍ۔ کانٛہہ ہیٚکِو نہٕ تۄہہِ کانٛہہ کٔرِتھ۔ یہِ ہیٚکہِ لُکھ کٔرِتھ یہِ نصیحت۔ سۭتۍ پٮ۪ٹھ بیٚہمہٕ بہٕ روزدار، بیٚیہِ اَپُز وَننہٕ سۭتۍ کیٛاہ چھُ گوٚمُت؟ کِہیٖنۍ نہٕ۔ کِہیٖنۍ نہٕ، بَنیٛو۔ وَلہٕ وۄنۍ کٔژ نیرو وۄنۍ؟